بوٗزتو ذاکر زِ معبودا۔ بیٛاکھ صلوات پَرو۔ چھُ حمد و ثنا۔ رَسنَس بر زبان ادا، ادا۔ کمہِ زیٚوِ کر ادا۔ صلوات۔ یہِ چھُ حمد و ثنا کر ادا کمہِ زیٚوِ۔ صلوات۔ ابجد خوان، ابجد خوان، ابجد خوان۔ صلوات۔ تِمنٕے خوان ابجد خوان۔ صلوات۔ تہٕ کیٛاہ وۄنۍ چھُم بوے وَبَنہِ مادر ہو ہو بارلب ہو ہو نمودارو۔ صلوات۔ وُنہِ چھَم موے لبنہِ وادار، مےٚ بارلب ہو ہو نمودارو۔ صلوات۔ بہٕ چھُس گوٚمُت گلو گیرِ گلو، ہاے وتہِ عشق گلو گیرِ گلو گیرِ۔ بہٕ چھُس عشقِ حیرت سۭتۍ گوٚمُت گیرِ گلو گیرِ۔ دوٚپ، خۄدایا، سون گوٚو سادات زہرا کے مدینہ دنیا آباد۔ مختصر انشاءاللہ بیٛاکھ صلوات ہم پرو۔ دوٚپُن معبودا، وَن چون حمد و ثنا۔ تَلہ ووٚن موضوع سۄ زبان، سۄ زبان۔ اَن کتہِ صلوات۔ یا اللہ، وَن چون حمد و ثنا، سۄ زبان اَن کتہِ۔ طفلے صغیر زن چھُس طفلے۔ صلوات۔ بس ووٚن موضوع جناب زہرا کے مدینہ دنیا آباد۔ ذاکر عظمت پروردگار عالم بیان کران، اما کۭژاہ عجز انکسٲری سان۔ دپان، مےٚ ہسا مُژرایے زبان، مےٚ دوٚپ، بہٕ وَنہٕ ثنایہِ پروردگارِ عالم۔ اتہِ ہسا وُچھُم عظمتِ خۄدا ییٖژاہ بُلند تہٕ بالا۔ اتہِ ہسا وُچھُم رحمتِ خۄدا ییٖژاہ وسیع۔ یُتھُے مےٚ ابتدا کوٚر بسم اللہ الرحمن الرحیم، مےٚ ہسا آیہِ دۄدٕچ خوشبوٗ۔ فِکر چھا مےٚ کُن؟ ما تھٔکِو وُن موضوع؟ جناب اللہ حق الدین دنیا آباد۔ مختصر انشاءاللہ استاد ذاکرن چھُ مرضی پرٕنۍ بیٛاکھ صلوات پرو۔ یُتھُے بسم اللہ الرحمن الرحیم کوٚرُم ابتدا، مےٚ ہسا آیہِ دۄدٕچ مُشک، مگر ییٚلہِ بہٕ سنان سنان گوس، یہِ وُچھُم تَمے دۄدٕچ مُشک یۄس مےٚ موج شیٖر ٲس دِوان۔ یعنی رچھنہ واضح دلیلس منٛز خۄدایہِ سٕنٛدِس محضرس منٛز حمد پرنہِ آوُس، مگر وُنہِ لوٚب مےٚ پنُن پان، ییٚلہِ بہٕ اتھ رحمت کِس خۄدایہِ سٕنٛدِس محضرس منٛز آس، مےٚ لوٚب پنُن پان یوٗتاہ بُزرگ ٲسِتھ تہِ، زن چھُس بہٕ وُنہِ ماجہِ ہٕنٛدِ کھۄنہِ منٛز ماجہِ ہُنٛد دۄدٕے چٮ۪وان۔ ییٚتہِ یعصو بدین، ییٚتہِ پادشاہِ کونین امیر المومنین آسہِ ونان، الٰہی و ربی من لی غیرک۔ ذاکر ونان، میٲنۍ چھا اوقات؟ یُس پننہِ نوٗرٕ پٮ۪ٹھ اوسُن خلق کوٚرمُت رحمتاً لل، سُہ ییٚلہِ اَتہِ وَنہِ، الٰہی ربی، خۄدایا معبوٗدا، بہٕ آوُس چٲنِس محضرس منٛز، مگر معبوٗدا، میانہِ اتھٕ چھے نہٕ سۄ عبادت یِوان کرنہٕ۔ اللہ اکبر۔ میانہِ اتھٕ چھے نہٕ سُہ ثنا تہٕ حمد یِوان پرنہٕ، یتھ حمدس تہٕ ثناہس لایق چٲنۍ ذات چھِ۔ مگر معبوٗدا، بہٕ چھُس کوٗشش کران، یہِ میون ادنا پرُن گژھِ قبوٗل، کیازِ مےٚ ہسا چھُ باسان، یُس مےٚ ماجہِ شیٖر چھُ دیُتمُت، سانٮ۪ن گرن منٛز تہِ چھِنہ آز لۄکٕٹۍ لۄکٕٹۍ بچہِ، یِمن ییٚلہِ یہِ موج چھِ دِوان دۄد، پتہٕ چھِ یِمن ماجہِ ہٕنٛدِ دۄدُک نِشان روزان وُٹھن، پتہٕ چھِ یہِ موج یِمن صاف کران، دپان، وُنہِ چھُم بر لب داغِ لبنِ مادر نمودارو۔ معبوٗدا، ییٖژاہ چھِ چٲنۍ عظمت بالا، یوٗتاہ چھِ چٲنۍ ذات عظیٖم تہٕ اعلیٰ۔ بہٕ ییٚلہِ اور چھُس یِوان، مےٚ چھُ باسان، وُنہِ چھُ مےٚ ماجہِ ہٕنٛدِ دۄدُک نِشان وُٹھس پٮ۪ٹھ موٗجوٗد، یعنی وُنہِ ہٮ۪کہٕ نہٕ بہٕ چٲنۍ حمد و ثنا بیان کٔرِتھ۔ صلوات پرُن۔ ذاکر ونان، القبول من ہدیۃ الحقیرہ۔ خدایا، چٲنۍ ذات چھِ عظیٖم، مےٚ حقیٖر سُنٛد یہِ ادنا ہدیہِ کر تہٕ صلوات پرُن۔ بہٕ کتٮ۪ن سۄ زبان، ییٚمہِ سۭتۍ بہٕ چون حمد و ثنا کرٕ، چٲنۍ رضا کرٕ حٲصِل۔ اما قرآنِ مجیدس منٛز پروردگارِ عالم یِمن واریاہ وتہٕ کرِمژ، واریاہ، یِمو سۭتۍ ژےٚ خداوندِ کریم سٕنٛز رضایت حٲصِل ہیٚکی گٔژھِتھ۔ تُہۍ ما تھٔکِو؟ اکھ زٕ کرا بہٕ عرض، پٔرِو تُہۍ اکھ صلوات تیٚلہِ ووٚنوٕ آز۔ خدا ونان قرآنِ مجیدس منٛز، "ان اشکر لی ولوالدی۔" اگر ژٕ دپان چھُکھ مےٚ گوٚژھ خدا روزُن رٲضی، ساروی کھۄتہٕ لِٹھ وتھ چھے، ساروی کھۄتہٕ لِٹھ وتھ چھے، "ان اشکر لی ولوالدی۔" اگر خداے سُنٛد شُکر گُزار چھُکھ دپان، بہٕ گوٚژھُس خداے سُنٛد شُکر گُزار حمد خوان بنُن، تیٚلہِ ہا چھے لِٹھ وتھ، "ان اشکر لی ولوالدی۔" تیٚلہِ کرُن گرِ مول تہٕ موج رٲضی۔ اگر مول گٔے رٲضی، موج گٔے رٲضی، زٲنِو خداوندِ کریم چھِ رٲضی۔ سبحان اللہ۔ اکھ عظیٖم وتھ ییٚمہِ سۭتۍ خدا رٲضی چھُ، حتیٰ کہ امام جعفر صادق علیہ الصلوۃ والسلام مبارک ٲسِن تس اولادس، ییٚمِس مول تہٕ موج گرِ آسہِ۔ اگر موج گرِ چھے، امام چھُ فرماوان، تیٚلہِ زٲنۍ زِ چٲنِس گرس منٛز چھُ سُہ کعبہٕ موجوٗد۔ لُکھ کوٚت گژھان طواف کرنہِ؟ کوٚت گژھان ووٚن موضوع؟ خانہ۔ امام جعفر صادق علیہ السلام فرمان، دپان مبارک ٲسِن تس اولادس، ییٚمِس مول تہٕ موج آسہِ گرِ۔ مولا کیازِ؟ دوٚپُن، سُہ چھُ کعبہ صامت، یتھ ژٕ طواف کرنہِ گژھان چھُکھ، مگر یُس ژےٚ گرِ چھُے، یہِ چھُے کعبہ ناطق، سُہ خانہ کعبہ یُس ژےٚ سۭتۍ کتھ چھُ کران۔ ییٚلہِ واضح دلیل، کیازِ وٕنکہِ کہِ وقتُک ساروی کھۄتہٕ مظلوٗم قوم چھُ والدین۔ چھا کِنہٕ نہٕ؟ مظلوٗم تریٖن قوم چھُ وٕنکہِ وقتُک مول تہٕ موج۔ ییٚلہِ وۄنۍ زیادَے واضح آسہِ، وۄنۍ آے یِوان موج کیٛاہ، مول کیٛاہ، فرمٲیش کٔرٕکھ رحمت للعالمین، الجنۃ تحت اقدام امہات۔ جنت چھُ مٲلِس تہٕ ماجہِ ہٕنٛدٮ۪ن کھۄرن تل، بمانا اگر ژٕ ماجہِ ہٕنٛدِس بُتھِس کُن، اللہ اکبر، اکھ صلوات ہش پرٕنۍ۔ اگر ژٕ صُبحٲے ؤتھِتھ گۄڈٕنِچ نظر ماجہِ ہٕنٛدِس بُتھِس کُن ترٛاوکھ، مٲلۍ سٕنٛدِس، پتہٕ گژھکھ خۄش۔ پروردگارِ عالم چھی تِمے ثواب ژےٚ عطا کران، یِم أکِس حٲجِس خانہ کعبس وٕچھنس عطا چھُ کران۔ دوٚپُن خدایا، رضایہِ مادر، رضایہِ خدا چھُ رضا۔ صلوات ہا پٔرِو نماز۔ ؤلِو طرق دوم، دوٚیمہِ پٲٹھۍ تہِ چھِ یِوان پرنہٕ۔ دپان خدایا، رضایہِ خدا چھُ رضایہِ مادر چھُ رضا۔ ؤنِو ووٚنوٕ سُہ ذخیٖرو، سُہ ذخیٖرو، کیٛاہ کرووُم سُہ؟ واریاہ سخت مرحلہٕ چھُ ذٲکرن کوٚرمُت بیان۔ معبودا، مےٚ لبے وتھ، مٲلِس ماجہِ ہٕنٛز رضایت ٲس رضایہِ خدا، مگر معبودا، مےٚ چھُ مول تہٕ موج روومُت۔ اللہ اکبر۔ خدا، ییٚمِس ییٚمِس مول تہٕ موج روومُت، شفیع فاطمہ زہرا سلام۔ تِہنٛزٕ قبرٕ کٔرۍ زِ پُر نوٗر۔ ییٚمِس ییٚمِس موٗجوٗب خۄدایا تِمن کٔرۍ زِ طوٗلِ عمر عطا۔ مٲلِس ماجہِ ہُنٛد اطاعت کرنُک کٔرۍ زِ توفیق عطا۔ محبو رضایہِ خۄدا، رضایہِ مادر چھُ۔ سُہ ذخیٖرٕ کیٛاہ کرو سُہ۔ صلوات۔ کیٛازِ وَن؟ زوٗنہٕ لٔگِتھ۔ اَسہِ ما توٚگ موج پہچانٕنۍ؟ اَسہِ ما توٚگ مول پہچانُن؟ أسۍ چھِ گۄناہ گار۔ خۄدایا، واسطہٕ چھِ جناب زہرا سلام، از کر سٲنۍ حاجات روا۔ آہا، محبو رضایہِ خۄدا چھُ رضا۔ سُہ ذخیٖرٕ کیٛاہ کرو سُہ۔ ؤلِو، ؤلِو، عزادارو۔ دیو جناب زہرا سلام علیہ سانٮ۪ن گۄنہن کرِ گُزران۔ دیو سانٮ۪ن جوانن کرِ مٲلِس ماجہِ ہُنٛد اطاعت کرنُک توفیق عطا۔ اکہِ لٹہِ پننہِ باپتھ ودان ودان، کیازِ یہِ زانہِ سُے ییٚمِس یہِ موج راوان، یہِ زانہِ سُے ییٚمِس یہِ مول راوان۔ واللہ یقیناً، یقیناً جناب زہرا کٔرِو تۄہہِ دیٖن دُنیا آباد۔ بہٕ پرٕ کمٕے، اما دارا، کیازِ یہِ موج ییٚمۍ چانہِ باپتھ کۭژاہ سختی تُجِن، ییٚمہِ ساتہٕ ژٕ وادی ظلماتس ماجہِ ہٕنٛدِس شِکمس منٛز اوسُکھ، اَمہِ ماجہِ کۭژاہ سختی چھے تُجمٕژ، تہِ فرموو جناب رسول خۄدایَن۔ دوٚپُن، اگر کانٛہہ شخص عمرِ روزِ حج کران، 500 ؤری کرِ عمر، پتہٕ روزِ حج کران، پتہٕ دپہِ یِمن حجن ہٕنٛدۍ ثواب گٔژھۍ واتٕنۍ میٲنِس مٲلِس تہٕ ماجہِ۔ پتہٕ دپہِ اکہِ دۄدٕ قطرُک حق وسیم نکھٕ نہ۔ فرماو رحمت للعالمین، کاش مےٚ گٔژھ پنٕنۍ موج آسٕنۍ زِندٕ، بہٕ ونہٕ ہا لُکن ماجہِ سۭتۍ کِتھ پٲٹھۍ چھُ محبت۔ البتہ اَسہِ تٔجی موج پہچانٕنۍ۔ اَسہِ توٚگ نہٕ مول پہچانُن، خۄدایا، از کر سانٮ۪ن گۄنہن گُزران۔ دپان معبودا رضایہِ خۄدا چھُ رضا۔ بہٕ کیٛاہ کرٕ سُہ؟ حضرت زہرا کٔرِو دیٖن دُنیا آباد۔ یہِ موج کیٛاہ ٲس؟ أمِس ماجہِ ہٕنٛز عظمت کیٛاہ ٲس؟ دپان نوٗرُک پرتو۔ تَلہ وۄنۍ ووٚن موضوع اَکہِ لَٹہِ، نوٗرُک پرتو، ماجہِ ہٕنٛز نظر چھےٚ ماجہِ۔ آہا، واللہ، واللہ، واللہ۔ واللہ، زوٗنہٕ لٔنٛڈو نِسا۔ بیٚیہِ حض وَنان اَکہِ لَٹہِ، اَکہِ لَٹہِ بوٗزیو۔ جناب موسیٰ علیہ الصلوۃ والسلام، پیغمبر، یہِ اوس نیران گرِ، کھسان اوس کورِ۔ زُوا وَنو بہٕ، حضرت زہرا کٔرِو، مےٚ چھُنہ کمٕے پَرُن۔ اَکہِ دۄہ درٛاو پروردگار عالمین سٕنٛدِ طرفہٕ سپدُس ندا، جناب موسیٰ، یا موسیٰ، وۄنۍ ییٚلہِ کوہِ طورس چھی کھسُن، وۄنۍ چھی ژےٚ کھسُن، مگر وۄنۍ وٕچھ زِ قدم کتُک چھُم تُلُن تہٕ کتُک چھُم۔ عرض کوٚرُن، معبودا، بہٕ ہتہِ لٹہِ کھوٚتمُت۔ اللہ اکبر۔ یہِ گوٚو پیغمبر۔ بہٕ ہتہِ لٹہِ کھوٚتمُت۔ دوٚپُس، یا موسیٰ، ییٚلہِ ژٕ نیران اوسُکھ، موج ٲسٕے پتہٕ کنہِ اتھٕ تُلان۔ سۄ موج چھےٚ نہٕ وۄنۍ کینٛہہ۔ وۄنۍ یے کھسان آسکھ، وۄنۍ ٲسۍ زِ وٕچھِتھ تُلان قدم تہٕ ترٛاوان۔ مولا کیٛازِ، خۄدایا کیٛازِ؟ دوٚپمَس، یہِ ماجہِ ہُنٛد دُعا اوسُے ژےٚ اوٚبرٕکۍ پٲٹھۍ کران، مگر آز ما چھے نہٕ سۄ موج موجوٗد۔ مٲیبو نوٗرُک پرتو، ماجہِ ہٕنٛز نظر چھےٚ ماجہِ۔ ؤنِو تقصیٖرو، تقصیٖرو، اَتہِ ناروا چھُ تا۔ ییٚلہِ موج ٲسٕے نظر ترٛاوان، یہِ اوسُے خۄداے سُنٛد نوٗر شٲمہِ حال آسان۔ نوٗرُک پرتو چھےٚ ماجہِ۔ تقصیٖرو اَتہِ ناروا چھُ تا۔ کیٛاہ مٲلِس ماجہِ سۭتۍ، حتیٰ کہِ قرآنِ مجیٖد وَنان، اگر یِمو دۄیو منٛزٕ کِلہما کانٛہہ بُڈٕ گژھِ، کانٛہہ بُزرگ گژھِ، أمِس منٛز چھِ ٹیٚچھر گژھان پٲدٕ، مگر ژےٚ نہ چھُے نہٕ حق أمِس مٲلِس ماجہِ بَڑِ وَننُک۔ ولا تقل لهما أف۔ اُف تہِ نہ کٔرۍزٮ۪ن أمِس ماجہِ، کیٛازِ أمِس ماجہِ ہُنٛد دِلا چھُ سٮ۪ٹھاہ نوزُک آسان۔ بس وۄنۍ کوٚر۔ معبودا نوٗرُک پرتو چھےٚ اَتہِ ناروا چھُ تا۔ معبودا نوٗرُک پرتو چھےٚ۔ اَتہِ ناروا چھُ تا۔ رنگ زہرا کٔرِن بندیاں دُنیا آباد۔ کیٛاہ وَنہٕ أمِس بُزرگَس وۄنۍ؟ معزز جوانو، واللہ، أمِس مٲلِس ماجہِ ہٕنٛز قدر چھِ تٔمِس اِنسانَس تران فِکرِ، ییٚمِس یہِ موج پتہٕ راوان۔ پتہٕ چھِ أمِس آسان برٛٲنۍ گژھان، شاید موج ما چھَم، مگر سُہ آسان وقت گوٚمُت۔ اللہ اکبر۔ اَکہِ لَٹہِ وَنو بیٚیہِ، اَکہِ لَٹہِ وَنو بیٚیہِ۔ خۄدایا، نوٗرُک پرتو چھا۔ اَتہِ ناروا چھُ تا۔ بس، بس، 2 منٹ۔ روایت کرٕ بہٕ عرض، پننِس پانس نصیحت، تۄہہِ مومنیٖنن کرٕ عرض۔ از جامع الاخبار، کتاب چھُ جامع الاخبار، فرمٲیش چھِ جناب رسول خدایس صلی اللہ علیہ وآلہ وسلم۔ اے بنیو انسان، اے اولاد، اگر نہٕ ہفتس فرصت ٲسی یِوان، وارٕ بوٗزِو ووٚنمُت جوانو، اگر نہٕ ہفتس ٲسی فرصت یِوان، کم از کم قبل از مغرب شب جمعہ ییٚلہِ ٲسی آسان۔ چھُنہ أڑۍ عزیز از سوال کران، قبرستانس پٮ۪ٹھ گژھنہٕ سۭتۍ کیٛاہ گژھِ؟ فرماوان رحمتاً للعالمین۔ قبل از مغرب شب جمعہ، اگر نہٕ ہفتس فرصت یی، مٲلِس ماجہِ ہٕنٛزِ قبرِ پٮ۪ٹھ ٲسۍ زِ گژھان۔ عرض کوٚرہس، یا رسول اللہ، کیٛازِ حظ؟ دوٚپُن، ینظر فی سبیل یدخل الناس علی قبور المسلمین۔ شب جمعہ چھُ ماجہِ ہُنٛد روح آسان اتھ قبرِ پٮ۪ٹھ، مٲلۍ سُنٛد روح آسان اتھ قبرِ پٮ۪ٹھ، پتہٕ تتھ وتہِ آسان نظرِ، یپٲرۍ لُکھ آسان اژان کوٚت؟ قبرستانس منٛز۔ اَہَن معزز میانٮ۪ن جوانن ما آسہِ فرصت؟ اسہِ ما آسہِ فرصت ماجہِ ہٕنٛدِ باپتھ گژھنس؟ دپان اتھ وتہِ چھِ آسان نظرِ۔ کیٛاہ حظ کران؟ پراران آسان۔ مےٚ تہِ حظ چھِ اولاد گرِ، خبر سُہ تہِ ما یی میانہِ موٗجوٗب۔ توے چھِ یہِ موج آسان پراران۔ ہمسایہِ سٲنۍ گژھان، فلٲنۍ گژھان، فِستٲنۍ گژھان، مگر أمِس ماجہِ ہُنٛد یہِ اولاد نہٕ یِوان۔ یا رسول اللہ، اَمہِ پتہٕ کیٛاہ؟ دوٚپُن، اَمہِ پتہٕ چھُ یہِ روح بعد از نماز پراران آسان، میون اولاد ما یی، مگر ژٕ ما چھُکھ گژھان، بہٕ ما چھُس گژھان؟ وۄنۍ کیٛاہ یا رسول اللہ؟ دوٚپُن، پروردگار عالمین سٕنٛدِس بارگاہس منٛز چھِ یہِ موج، فی الحال نِمون أسۍ موج، یہِ موج دعا کران، خدایا، مےٚ دیٖتو اذن، مےٚ دیٖتو اجازت، کوٚت حظ گژھکھ، کوٚت حظ گژھکھ؟ مےٚ نہ حظ آو نہٕ آز اولاد قبرِ پٮ۪ٹھ کینٛہہ۔ وۄنۍ کوٚت گژھکھ؟ بہٕ وٕچھِ خبر سُہ ما چھُ بٮ۪مار گوٚمُت۔ واللہ، واللہ۔ آہُن واز، اللہ اکبر۔ اللہ اکبر۔ بہٕ حظ وٕچھِ میٲنِس اولادس ما کانٛہہ مُشکِل آمُت۔ دَپان خۄداے سٕنٛدِ طرفہٕ چھُس اِذُن میلان، گژھ نیر، واتان دروازس پٮ۪ٹھ۔ اَتہِ نظرا دِوان، اَتہِ وٕچھان پنُن اولاد صحیح تہٕ سٮ۪ٹھاہ خۄش یہِ موج گژھان۔ اَمہِ باپتھ کیٛاہ؟ میون اولاد نہ چھُنہٕ کُنہِ مُشکِلس منٛز گِرفتار، یا چھُ صحیح، سُہ چھُ سٮ۪ٹھاہ خۄش گژھان۔ خۄش گٔژھِتھ کیٛاہ گژھان؟ پرٛاران۔ ییٚمہِ ساتہٕ دسترخوان ترٛاوان، خبر اَمہِ وِزِ ما پٮ۪مَس بہٕ موج یاد۔ مگر ژےٚ ما پٮ۪وان، مےٚ ما پٮ۪وان یہِ موج یاد؟ نتہٕ چھُنہ حق، ییٚلہِ نعمت ٲسِو کران ابتدا، گۄڈٕ ٲسِو امواتن سوزان فاتحہ، دپان یہِ موج آسان وٕچھان۔ وارٕ بوٗزِو بہٕ کیٛاہ چھُس عرض کران، جوانو زُو مےٚ باتھ ودنس، بہٕ پرٕ بس زٕ ترٛےٚ مِصرٕ، زٕ ترٛےٚ مِصرٕ۔ بیٚیہِ حظ وَنَے، بیٚیہِ حظ وَنَے، پرٛاران آسان یہِ موج دسترخوان نہ، حتیٰ رٮ۪وایتن منٛز آمُت یوٚتام نٮ۪مازِ شب چھُ، ییٖتِس کالس چھِ یہِ موج دروازس پٮ۪ٹھ آسان پرٛاران۔ کیٛاہ دپان؟ خبر نٮ۪مازِ شب پرنہِ ما وۄتھِ میون اولاد، تتہِ ما پٮ۪مس بہٕ یاد؟ مگر اتہِ تہِ نہٕ مےٚ یاد پٮ۪وان، حتیٰ یوٚتام نٮ۪مازِ صبح واتان چھُ۔ اِذن چھُس واپس یِوان یہِ قبرِ پٮ۪ٹھ، ییٚلہِ قبرِ پٮ۪ٹھ چھِ یِوان، دپان اتہِ چھِ واریاہن مٔتٮ۪ن وٕچھان ڈٲلۍ وٲژمٕژ۔ واریاہن امواتن وٕچھان ڈٲلۍ وٲژمٕژ، مگر یہِ موج ہسا ژھرِ اتھو پرٛاران۔ اللہ اکبر۔ خۄداے سٕنٛدِ طرفہٕ حُکم، واپس یِیِو سا۔ دپان، خۄدایا، توتہِ دیُت مےٚ اکھ موقعہٕ، بہٕ کرٕ ہا دُعا۔ یہِ موج کیٛاہ دُعا کرِ؟ یہِ ہا کہِ میٲنِس اولادس چھَس نہٕ بہٕ یاد۔ نہ، موج اتھٕ کران، دپان، خۄدایا، وۄنۍ اولاد یُتھُے چھُم تہٕ تیُتھُے، بہٕ یاد پیٚیَس یا نہ پیٚیَس، مگر یہِ گوٚژھ نہٕ کُنہِ مُشکِلس منٛز گِرفتار گژھُن۔ یہِ چھے موج۔ چلو ؤنِو، دپان محبو، ماجہِ ہٕنٛدۍ کھۄر چھِنا۔ چلو ؤنِو، ووٚن وازو کُس کُس چھُ آمُت وَدنہِ؟ حضرت زہرا ٲسۍزیون یاد، حقیٖقت ٲسۍزیون جناب زہراہس۔ محبو، ماجہِ ہٕنٛدۍ کھۄر چھِنا جنتٕکۍ مرجان۔ نہ، نہ، یِتھ پٲٹھۍ نہٕ ووٚن موضوع۔ ییٚتی کرو ہدیہِ پننٮ۪ن اولادن، ییٚتی یس یس مول تہٕ موج روومُت، سُہ کرِ تِمن ہدیہِ، یس صحیح سلامت، سُہ کرِ طوٗلِ عمرُک دُعا۔ خۄدایا، ماجہِ ہٕنٛدۍ کھۄر چھِنا جان۔ موج شفقتُک آگُر بہٕ وَنو زٕ ہَتھ وَنس۔ حضرت زہرا کٔرِو دیٖن دُنیا آباد۔ دَپان ماجہِ ہِنٛدِ کھۄر چھِ ناجان۔ موج شفقتُک آگُر۔ بس مےٚ چھُ اُمید، واللہ، بیٚیہِ چھےٚ مولا سۭتۍ۔ شفقتُک آگُر۔ مےٚ چھُ یقیٖن، تی چھےٚ مولا سۭتۍ، ییٚمِس ییٚمِس مول تہٕ موج روومُت آسہِ، ضروٗر ترٛایہِ سُہ از اوٚش ماجہِ ہٕنٛدِس روحس کرِ ہدیہِ۔ کیٛازِ؟ ذٲکِر وَنان، ییٚلہِ مےٚ مول تہٕ موج زِندٕ اوس، مےٚ نا تٔمۍ یہِ خدمت کَرٕنۍ، اما وۄنۍ کیٛاہ؟ بہٕ دَپَس، خۄدایا، کٔرِو اَتھ نٮ۪بر کُن وضوٗ، وۄنۍ چھُسَے منٛگان صُبح شام۔ ؤلِو، ؤلِو، عزادارو، وقتِ دعا چھُ، یَس یَس جوانَس توفیٖق آسہِ، سُہ سُہ کَرِ اَتھ نٮ۪بر نٮ۪مازِ اندر صُبح شام نٮ۪ماز۔ یا چھُوا کانٛہہ آمُت دعا منٛگنہِ؟ حضرت زہرا سٕنٛدِ شوقہٕ وَنہِ کیٛاہ؟ تقصیٖرو، تقصیٖرو، سٲنِس مٲلِس ماجہِ بخشِ۔ اَسہِ آے خدمت کرنہٕ۔ خۄدایا، أسۍ از چھِ منٛگان صُبح شام نٮ۪ماز۔ چھُ کانٛہہ آمُت داد دِنہِ، چھا کانٛہہ آمُت وۄتلہِ جناب زینب سٕنٛدِس مُصیٖبتس؟ از کرِ وین حضرت زہرا سۭتۍ کیٛاہ تقصیٖرو؟ سٲنِس مٲلِس ماجہِ بخشِ۔ دَپان امواج خۄدایا، أسۍ چھِ منٛگان صُبح شام نٮ۪ماز۔ سٲنِس مٲلِس ماجہِ بخشِ۔ جناب زہرا سٕنٛدِ برکت خۄدایا، سٲنِس مٲلِس ماجہِ بخشِ۔ کیٛاہ چھِ وَنان؟ ؤنِو، ؤنِو، عزادارو، عزادارو، مےٚ چھُنہ تھاوان یقیٖن، پرٛٮ۪تھ کورِ مول ہا تُلہِ نَرِ، کیٛازِ یہِ چھُ دُنیاہُک دستوٗر، یَس مول آسہِ راوان، یَس موج آسہِ راوان، أمِس ٲسۍزیو تسلا دِوان۔ اما مےٚ چھِ پَنٕنۍ فقط زٕ یا ترٛےٚ مِصرٕ، مگر سُہ وقت تہِ أنۍزیو یاد۔ اکھ کوٗر تھٔچ لُکن وَنان، "اَسہِ کھیٲوۍتو کانٛژھا، اَسہِ کھیٲوۍتو کانٛژھا، کٔرِو اَکہِ لَٹہِ، کٔرِو اَکہِ لَٹہِ تکلیٖف۔" دوٚپُس، خۄدایا، أسۍ چھِ منٛگان صبح و شام۔ سٲنِس مٲلِس ماجہِ بخشزٮ۪کھ۔ ودنا، کیٛازِ ودنا؟ میانہِ اَتھٕ نَے خدمتٕے آیہِ نہٕ۔ مےٚ نَے موجی تٔج نہٕ پہچانٕے۔ مےٚ نَے مولٕے توٚگ نہٕ پہچانُن۔ خۄدایا، أسۍ چھِ منٛگان صبح و شام۔ سٲنِس مٲلِس ماجہِ بخشزٮ۪کھ۔ بس، ووٚن دوٚپُس زُو پَنُن، بس یہِ چھُس ترٛاوان۔ مےٚ ما خدمتا کٔر خۄدایا، وۄنۍ چھِ منٛگان صبح شام۔ سٲنِس مٲلِس ماجہِ بخشزٮ۪کھ۔ بس، زُو میون لٔگۍ نثار اَتھ وَدنَس۔ حضرت زہرا کٔرِو وَدُن قبوٗل۔ وۄنۍ وازو ؤلِو، ؤلِو، تیٚلہِ ہا کَرو دُعا۔ خۄدایا، ییٚمِس ییٚمِس مول تہٕ موج صحیح سلامت، تِمن کر طوٗلِ عمر عطا۔ اما وٕچھِو ہُمن کیٛاہ، ییٚمِس مول تہٕ موج روومُت، تِم وَدان، وَدان چھِنہ؟ کیٛازِ؟ أمِس ماجہِ ہٕنٛدِ محبت۔ خۄداوندِ کریٖم وَنان، بہٕ چھُسے رٲضی گژھان، اگر ژےٚ موج چھے رٲضی۔ معبوٗدا، اگر اَسہِ دُنیاہَس منٛز مٲلِس ماجہِ سۭتۍ کانٛہہ زانٛہہ گُستٲخی کٔرمٕژ آسہِ، واسطہٕ چھِ جناب زہرا سلام، اَسہِ کٔرۍ زِ تَتھ درگُزار۔ خۄدایا، أسۍ چھِ منٛگان صبح و شام۔ سٲنِس مٲلِس ماجہِ بخشزٮ۪کھ۔ بس وۄنۍ چھُس عزادار۔ وقت مۄکلیوم نا۔ بس یِتھَے یِتھَے۔ مےٚ دِژ پٲشِم، مےٚ دِژ پٲشِم۔ سٲنِس مٲلِس ماجہِ بخشزٮ۪کھ۔ بس مےٚ دیٖتو مٲفی۔ ایام چھا یِنہٕ وٲلۍ۔ جناب زہرا سلام اللہ علیہ۔ اَسہِ چھُ رٮ۪وایت، ییٚلہِ کانٛہہ مران آسہِ، تٔمۍ سٕنٛدٮ۪ن لواحقیٖنن ٲسۍزیو تسلی دِوان، بیٚیہِ ٲسۍزیو کھیٛاوان تہٕ چاوان۔ بس، بس، یِتھَے، یِتھَے۔ ییٚلہِ جناب رسول خدا ییٚمہِ دُنیا گوٚو، امام حسن آو بابس نِش، دوٚپنس، بابا، حضرت زہرا کٔرِو مےٚ سان کربلہٕ شامٕچ زیارت نصیب۔ بابا، أسۍ چھا ییٖتیٛاہ غریٖب؟ پوٚتُر، ژےٚ کیٛازِ وَنان چھِ غریٖب؟ بابا، اَسہِ نَے کانٛہہ کھیٛاوان تہٕ چاوان۔ اما اَتھ دروازس آیہِ نار دِنہٕ۔ بس مےٚ دیٖزیو معٲفی، حضرت زہرا کٔرِو یہِ وَدُن قبوٗل۔ ییٚلہِ اَتھ دروازس ناد دیُتُکھ جناب زہرا سلام اللہ علیہا، روایت گواہ دپان دروازس پٮ۪ٹھ درٛاے جناب فاطمہ زہرا سلام اللہ علیہا۔ دوٚپُس، یا زہرا، ابو الحسن کَڑُن۔ دوٚپُس، اے ابو الحسن نہ نیرِ نہٕ، بہٕ چھُس دفاع ولایت، ولایتس کران دفاع۔ دپان اکھ ظٲلِم آو، أمۍ لٲج دروازس لتھ۔ آیت اللہ وحید صٲب، خۄدا تھٲیِن تمام مجتہدیٖنن صحیح سلامت۔ دپان اتھ دروازس تل لٔج فاطمہ۔ یُس دروازٕ دزان اوس، اتھ دروازس آسہٕ امہِ نارٕ سۭتۍ کینٛہہ میکھٕ گٔمژٕ سُرخ، وۄزجہِ آسہٕ گٔمژٕ یِم میکھٕ، یِم ژایہِ پالوے مبارک۔ یُتُے اوس ظُلم عزادارو جوانو، کۭتیاہ 18 ؤرۍ جوان چھُ، دپان دروازس تل ٲس حضرت زہرا، 40 نفر تٲرۍ دروازٕ سۭتۍ۔ اَتھ چھِ آمٕتۍ خاک امام حسین آوُر۔ بہٕ کرٕ أکِس أکِس پوٚتُر مٲلِس کورِ مٲلِس عالم۔ اگر نہٕ تکلیف گژھان یا زہرا کٔرِتھ تِم سیٖنَس دۄدا۔ ییٚلہِ جناب زہرا اَتھ دروازس تل ٲس، تُہۍ دِتہِ کَن کیٛاہ اوس وَنان؟ سۄ ودان قبرِ منٛز نیرکھ نا بابو۔ اگر وۄنۍ جوانہ روزِ کانٛہہ یہِ سادٕ، یِمن کورِ مالٮ۪ن پیٚیہِ یاد حضرت زہراہس کیٛاہ گوٚو؟ ودان مےٚ ہسا دروازٕ زورہاے مالِیو۔ مالِنۍ رَژھن کورٮ۪ن دِنہِ چھا بَنان کوٗر؟ ییٚلہِ بابہٕ ییٚمہِ دُنیا گوس، نہ سا تِمن کورٮ۪ن کیٛاہ زِندگی بکار۔ یِمن مالِک ساے روزِ کوٗر۔ أکِس أکِس کورِ مٲلِس کران حضرت زہرا یِمن لُکن کران التماس۔ دوٚپنکھ، خلقو، یَوَے بابہٕ موٗد۔ لاچار گٔے لاچار۔ یَوَے بابہٕ موٗد۔ یَوَے بابہٕ موٗدُم گٔے۔ تقصیٖر اوس، تقصیٖر اوس۔ ؤنِو کیٛاہ اوس؟ یا وَنہٕ دۄہَس تَتھ وَنہٕ راتَس۔ دَپان ٲخٕر کوٚرُکھ معین۔ وۄنۍ آسہِ راتَس وَنان حضرت زہرا۔ اللہ اکبر۔ جناب زہرا۔ یۄس استقبال اوس کران رسول خدا۔ یہِ گٔے ییٖژاہ واتہِ ہا، وۄنۍ کیٛاہ کران؟ دۄہس چھِ اتھ آفتابس آسان نظرِ۔ دپان، خدایا، اوس یہِ آفتاب، وۄنۍ کیٛاہ کرٕ ہا؟ بہٕ ونہٕ ہا پننِس مٲلِس، بہٕ ونہٕ ہا پننِس بابس رسول خدایس۔ وۄنۍ کیٛاہ ٲس کران؟ رٲژ ہٕنٛدِ انہِ گٹہِ منٛز ٲس حسنین ہٮ۪تھ نیران۔ ییٚلہِ قبرِ پٮ۪ٹھ ٲس نا واتان، قبر ٲس لگان نارٕ لگہِ۔ سٲنۍ قبرِ منٛز نیران دود ونان بابو۔ مےٚ ہسا ودنس تہِ منع کوٚر پوٗرٕ۔ یہِ چھےٚ مولا سٕنٛز نسل لیاقت۔ اما تۄہہِ چھُ بوزُن تگان، کیٛاہ کوٚر حضرت زہرا رٲژ ہٕنٛدِ انہِ گٹہِ منٛز نیٖرِتھ؟ مگر واے، قبرِ پٮ۪ٹھ بابس۔ ؤنِو، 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 یہِ کٔرِوا أمِس جناب زہرا سۭتۍ، یۄس بابٕنۍ مریم جناب کٔرمٕژ، وَدِ ہے زار زار وَدِ۔ یُس یہِ زمانہ مجلس منٛز یہِ کلام بوٗزِتھ روزِ نہٕ بِہِتھ، کانٛہہ فقیٖرو سٲنۍ مارگن کٔر۔ کیٛاہ وَنہِ أمِس کورِ مٲلِس؟ تُہۍ ؤنِو حضرت، تِم جناب زہرا گژھِ خۄشنوٗد۔ دَپان بابو، نمن حسنینن کیٛاہ وَنَے کوٗر؟ قبرِ پٮ۪ٹھ بابس وَنہِ۔